پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ آز چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ، مگر یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرِو سبسکرائب، بیٚیہِ کٔرِو یِم دٔلیٖل شیئر باقین تام تہِ، بیٚیہِ خاص طور پر یِم زن لۄکٕٹۍ لۄکٕٹۍ شُرۍ گرن منٛز چھِ، تِم بوزنٲوتُکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ، یِتھ پٲٹھۍ پکہِ یہِ میٖراث سون برونٛہہ کُن۔ ؤلِو کرو أزِچ دٔلیٖل شروٗع، تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھِ ناو دیانت۔ دپان ونن وول وۄستاد، پرانہِ زمانہٕ اوس اکھ عیال بار شخص اکھ۔ غریٖبی سببہٕ نہ اوس أمِس راتھ کُنہِ تہٕ نہٕ دۄہ۔ لمان اوس رادس تہٕ زیٹھان اوسُس ہونٛز، ہونٛزِس دی ہا درٕ تہٕ ژھۄٹان اوسُس راگ۔ ٲخٕر کوٚرُن پننہِ گامہٕ منٛز ژلنُک سنز۔ شُرۍ بٲژ تُلِن سۭتۍ تہٕ واتان واتان ووت أکِس جایہِ۔ بۄچھِ ٲسٕکھ سَخ لٔجمٕژ، اما کھٮ۪نہٕ باپتھ اوسُکھ نہٕ کِہیٖنۍ تہِ سۭتۍ۔ اَنہٕ ہا تہِ کَتہِ؟ ییٚلہِ آسہِ ہا، تیٚلہِ ما ژَلہٕ ہا نہٕ پَنُن مَر ترٛٲوِتھ؟ مگر شُرۍ بٲژ ٲسِس سَخ تابعدٲری کران۔ ماننس زاننس منٛز واتہِ ہاکھ نہٕ کانٛہہ۔ خبر تہِ کٔرِتھ کیٛازِ ٲسٕکھ یہِ غریٖبی بڑا گادِ گٔمٕژ، دپان ہسا پنُن پنُن قٕسمت۔ یپٲرۍ اوس امہِ وِزِ واو تہِ وُڑان۔ بیٚیہِ ڈیرٕ ترٲوِتھ أکِس کُلِس تل۔ گرِکۍ خاندارن ترٲو کُلِس کُن نظر تہٕ اتہِ وُچھُن اکھ خۄش رنگ جاناوارا اکھ أکِس لنجہِ پٮ۪ٹھ بِہِتھ، یِہوٚے پوشہٕ تُلۍ جورا۔ واوٕ کہِ زورٕ سۭتۍ اوس یہِ جاناوار تہِ یِہوٚے ترٛہریومُت ہیوٗ۔ امہِ گرٕکۍ خاندارن ووٚن أکِس نیٚچِس زِ تلا شرٛاکھ دِ یوٗرۍ۔ تٔمۍ کٔڑ یہِ بوٗزِتھ ؤلۍ ؤلۍ شرٛاکھ تہٕ پُلنٲوٕن مٲلِس کُن۔ مول لوٚگ شرٛاکہِ پھش دِنہِ تہٕ بیٚیِس نیٚچِس کُن ووٚنُن، تلا مالہِ ژٕ اَن تہٕ کاٹھ تھوپا اکھ سُمرٲوِتھ۔ سُہ گوٚو اورٕ یورٕ دوران دوران تہٕ اوٚنُن کاٹھ سُمرٲوِتھ۔ ترٛیٚیمِس ووٚنُن، وَل سا، ژٕ لاگ یَتھ جایہِ ژوٚل۔ سُہ تہِ ووٚتھ دوان دوران تہٕ کٔرٕن ژوٚل تیار۔ امہِ پتہٕ ووٚتھ زنانہِ کُن، ہاں، وَلہٕ یہِ زال نار تہٕ لاگ لیٚج یَتھ چوٗلس پٮ۪ٹھ۔ سُہ ووٚژھُس بٔڑِتھ تہٕ بوٗلِتھ، ژٕ کیٛازِ چھُکھ یِہوٚے پٲتٕر ہیوٗ کران؟ ژوٚل تہِ کھننٲوٕتھ، کاٹھ تہِ اننووُتھ سُمرٲوِتھ، شرٛاکہٕ پُچَس اوسُکھ پھش پھش دِوان۔ اما یہِ ؤنۍتم، ژےٚ کیٛاہ چھُے یہِ ژٕ تیار کرکھ؟ کُلہِ پٮ۪ٹھُک جاناوار اوس یہِ سورُے تماشہٕ وٕچھان۔ دَین کیٛاہ چھُ سانہِ خٲطرٕ یَتھ کُلِس پٮ۪ٹھ سانہِ یوٚت یِنہٕ برونٛٹھٕے سوٗزمُت؟ سُہ ووٚژھُس یہِ بوٗزِتھ، کیٛاہ چھُن سوٗزمُت؟ دوٚپنَس، ہیوٚر کُن کر لنجہِ کُن نظرا۔ تٔمۍ دِژ نظر، اَتہِ وُچھُن اکھ خۄشنُما جاناوارا اکھ، یُس نہٕ أمۍ اَتھ وقتس تام زٕہٕنۍ تہِ وُچھمُت اوس۔ دوٚپنَس، یِہوٚے ماروَن تہٕ وٕنکٮ۪نُک ڈنٛگ نیرِ أمۍ سۭتۍ۔ أمۍ لۄکٕٹۍ جاناوارن زون زِ یِمن چھِ پانہٕ ؤنۍ سانپُت تہٕ آنہٕ مٲنی۔ بہٕ یوٚدوَے ییٚمہِ کُلہِ پٮ۪ٹھ وُڈو دِتھ ژَلہٕ تہِ، یِم اَنن مےٚ پننہِ سانپتہِ سۭتۍ کُنہِ تہِ صوٗرتس منٛز رٔٹِتھ۔ بقۄدرت آیہِ أمِس جاناوارس زٮ۪و تہٕ ووٚتھ یِمن کُن زِ میانہِ مارنہٕ سۭتۍ کیٛاہ نیریو؟ بہٕ چھُس یِتھے ماز چھٹانگ ڈۄڈ چھٹانگ وزنہٕ، تہٕ تُہۍ چھِو پانٛژھ نفر۔ تۄہہِ کیٛاہ اندیو میانہِ کھٮ۪نہٕ یا مارنہٕ سۭتۍ؟ آ، بوٗزِو، ہُتھ کُلِس پٮ۪ٹھ چھِ کاوٕ سُنٛد اول۔ تٔمۍ چھِ واریاہ سانتنتھ اتھ اندر جمع کٔرمٕژ۔ گٔژھِو تہٕ یِہوٚے اول وٲلِو، اتھ اندر جمع کرنہٕ آمٕژ سانتنتھ پوشو واریاہس کالس تام۔ یہِ بوٗزِتھ دیُت جاناوارن وُڈو تہٕ درٛاو بیٚیِس طرفس کُن۔ امہِ پتہٕ ووٚن مٲلۍ بٔڑِس سٕنٛدِس نیٚچِس، تلبا ژٕ وۄتھ تھوٚد تہٕ ژٕ کھس ہُتھ کُلِس پٮ۪ٹھ تہٕ دِ نظرا۔ دپان، یہِ ووٚتھ تھوٚد تہٕ کھوٚت ہُتھ اتھ کُلِس پٮ۪ٹھ، ییٚمیُک ووٚن کٔمۍ اوس دیُتمُت؟ أمۍ جاناوارن دیُتمُت اوس، یعنی أمِس کاوٕ سُنٛد اول۔ دپان، ییٚلہِ یہِ اتھ پٮ۪ٹھ کھوٚت، اتہِ وُچھُن کاوٕ اول دَجو سۭتۍ ٹِپِتھ تہٕ دیُتُن بۄن کُن دٲرِتھ۔ بۄنہٕ کنہِ اوس أمۍ سُنٛد مول تہٕ سُہ لوٚگ یِم دَجہِ تُلنہِ تہٕ یِمو منٛز درٛاو اکھ مۄختہٕ ہار، یُس زرق اوس ترٛاوان۔ یہِ وُچھِتھ آو اتھ نادار گرٕ کِس گرس انٮ۪ن أچھن گاش تہٕ یِمن ووٚتھ مول زِ یہِ مۄختہٕ ہار ہبا چھُ بادشاہ سلامت سُنٛد۔ تہٕ از برونٛٹھ 10 11 ؤری روو سٲنِس تس بادشاہس محل خانس منٛز یہِ مۄختہٕ ہار۔ بسیار ژھانڈنہٕ پتہٕ آو نہٕ کُنہِ مۄختہٕ ہار اتھِ، ییٚمہِ خٲطرٕ تسٕنٛدۍ سٲری نوکر چاکر تنہٕ پٮ۪ٹھٕ قٲد خانن اندر دۄدران چھِ۔ مےٚ تہِ اوس از تام خیال زِ مۄختہٕ ہار اگر تسٕنٛدیو نوکرو دایو ژونٛزو نیوٗ نہٕ، ادٕ کوٚت گوٚو آسمان کھٔسِتھ؟ اما از توٚرُم فِکرِ زِ تِم سٲری چھِ بے گۄناہ بٲنٛدۍ وانن منٛز بنٛد کرنہٕ آمٕتۍ۔ بہتر روزِ یی زِ بہٕ گژھٕ بادشاہ سلامتس نِش یہِ مۄختہٕ ہار ہٮ۪تھ، یُتھ بے گۄناہ اکھ رِہا سپدن تہٕ بیٚیہِ ژلہِ ہا تِمن ژُرٕ داغ تہِ۔ پتہٕ گوٚو سون، سون چھِ خۄدا۔ دپان ونن وول وۄستاد گرٕ واپس وٲتِتھ درٛاو دوٚیمہِ دۄہ صُبحٲے بادشاہ سٕنٛدِس محل خانس کُن۔ تہٕ دُپہر ڈٔلِتھ ہیُتھ ووت توٚت۔ دربانس ووٚنُن، "ہے زِ مےٚ ہسا اوس بادشاہ سلامتس سمکھُن۔" اما سُہ کتہِ مانہِ ہس؟ دوٚپنس، "نیرکھ سیوٚد سیوٚد پننہِ وتہِ کِنہٕ اندر برناوتھ؟" یہِ ووٚتھُس، "ہتا یارٕ، بہٕ نا چھُس نہٕ کانٛہہ بیچھوُن، نہ چھُم تس کانٛہہ چیٖز منٛگُن۔ بہٕ ہا چھُس دراصل دۄدُک دۄدس تہٕ آبُک آبس أنٛزراونہِ آمُت۔ ؤری 10 مر گٔے کینٛژن غریٖبن تہٕ بے گۄناہن بٲنٛدۍ وانن منٛز، تہٕ تِہنٛدِ نیاے أنٛزراونہٕ مۄکھٕ چھُم بادشاہ سلامتس سمکھُن۔" یہِ بوٗزِتھ دوٚپنس دربانن زِ گۄڈٕ یِمہٕ بہٕ بادشاہ سلامتس پرٛژھِتھ۔ یہِ ؤنِتھ درٛاو سُہ بادشاہ سلامتس نِش أمۍ سٕنٛدِ اندر اژنُک اجازت ہٮ۪نہِ۔ کینٛہہ وقت گُزرنہٕ پتہٕ آو سُہ تورٕ تہٕ ووٚننس، "وۄلہٕ سا۔" یہِ غریٖب شخص یُتھُے بادشاہ سلامت سٕنٛدِس خدمتس منٛز ووت، عرض کوٚرنس، "بادشاہم، جان بخشی گژھٮ۪م کرٕنۍ۔" سُہ ووٚتھُس، "وَن، کیٛاہ چھُے وَنُن؟ ژےٚ چھُے نہٕ وَننَس کانٛہہ تہِ ٹھاکھ۔" یہِ ووٚتھُس یورٕ، "بادشاہم، تۄہہِ چھو نااِنصٲفی کٔرمٕژ، سٮ۪ٹھٕے نااِنصٲفی۔ تِکیٛازِ آز برونٛہہ 10 ؤری ییٚلہِ تۄہہِ محل خانہٕ اندر محنتہٕ ہار روو، تَمہِ کِس جُرمس اندر چھُکھ تۄہہِ زٔنۍ 10 مر بے گۄناہ بٲنٛدۍ وَنن اندر بنٛد تھٲومٕتۍ، ییٚلہِ زن تِمو مۄختہٕ ہار ژوٗرِ اوسُے نہٕ نیوٗمُت۔" یہِ بوٗزِتھ گوٚو بادشاہ نارو نار، بڑِ ہٹہِ ووٚتھُس، "ژےٚ نِش کیٛاہ ثبوٗت چھِ تِہُنٛد بے گۄناہ آسنُک؟ آز آکھ 10 وٲرۍ گٔژھِتھ تٕہٕنٛز وکالت کرنہِ۔" اَمہِ پتہٕ کوٚڑ أمۍ غریٖب شخصن چندٕ منٛز مۄختہٕ ہار تہٕ ترٛووُن بادشاہس برونٛہہ کنہِ۔ "اچھا، گوٚو یہِ اوسُے ژےٚ نیوٗمُت ژوٗرِ؟ آز تام اوسُکھ سانیو نظرو نِش ژھایہِ۔" ییٚمۍ کوٚرُس عرض، "جہاں پناہ، مےٚ ییٚلہِ نیوٗمُت آسہِ ہا، تیٚلہِ ہبا آسہٕ ہا نہٕ بہٕ یتھ حالتس منٛز۔ بیٚیہِ انہٕ ہا نہٕ بہٕ 10 وٕہٕرۍ گُزرنہٕ پتہٕ واپس۔" بادشاہ ووٚتھُس، "ادٕ کتہِ اوٚنُتھ ژےٚ یہِ؟" امہِ پتہٕ ووٚنُس أمۍ غریٖب شخصن سٲرٕے داستان تہٕ ثبوٗتس منٛز ہوونس کاوٕ سُنٛد اول تہٕ تِم دجہِ۔ یہِ بوٗزِتھ ووٚتھُس بادشاہ، "اچھا، ژےٚ کیٛاہ ینامہٕ گژھی آسُن وۄنۍ اتھ دیانت دٲری پٮ۪ٹھ؟" سُہ ووٚتھُس تورٕ، "یِم بے گۄناہ محنتہٕ ہار کِس جُرمس منٛز پٔتمیو 10 ؤرِیو پٮ۪ٹھٕ قٲد خانس اندر دۄدران چھِ، تِم گٔژھۍ آزاد کرنہٕ یِنۍ۔ یِہوٚے چھُ میون انعام۔" بادشاہن کٔر أمِس نظرا تہٕ وٕچھُن أمۍ سٕنٛزیو أچھو منٛز اوٚش وسان۔ وزیرن کُن ووٚتھ زِ أمۍ سٕنٛدیو أچھو منٛز وٕچھِو کٔژ اوٚش پھیٖرۍ ؤتھۍ۔ وزیٖر گوٚو گُنٛزراوان تہٕ أمۍ ٲسۍ ژور قطرٕ اوٚش ہٲرمٕتۍ۔ أتھۍ سۭتۍ دیُت بادشاہن حُکم زِ قٲد کٔرِوُکھ ہُمی دمہٕ دربارس اندر حٲضِر۔ تسُنٛد حُکمُک آو فوری طور تعمیٖل کرنہٕ تہٕ بادشاہ لوٚگ امہِ مۄختہٕ ہارٕکۍ دانہٕ گٔنٛزراونہِ۔ یِم ٲسۍ 11 دانہٕ تہٕ قٲدۍ ٲسۍ ستھ۔ فوراً دِتُن حُکم زِ مۄختہٕ ہار ژٔٹِو تہٕ یِم مۄختہٕ دانہٕ دِیِو یوٗرۍ۔ تٲنۍ دِتُن یِمو منٛز ژور دانہٕ مۄختہٕ ہار انن وٲلِس أمِس غریٖب شخصس تہٕ اکھ اکھ دانہٕ دِتُن پننٮ۪ن پرٛانٮ۪ن یِمن ستن نوکر چاکرن، یِم بے گۄناہ قٲدۍ ٲسۍ۔ سۭتۍ کٔرِن تِم بحال تہٕ پرٛانٮ۪ن 10 ؤرین ہُنٛد طلب تہِ کوٚرنکھ ادا۔ تہٕ بُڈٕ بنووُن امہِ پتہٕ مشیرِ خاص۔ سُہ ووٚتھُس تورٕ، "بہٕ کرٕ جہاں پناہ سُنٛد یہِ عہدٕ قبوٗل، اما أکِس شرطس پٮ۪ٹھ۔ سُہ گوٚو یہِ زِ تُہۍ ہیٚیِو یِمن بے گۄناہن معٲفی۔" یہِ بوٗزِتھ ووٚتھ بادشاہ فوراً تختہٕ پٮ۪ٹھٕ تہٕ ہیٚژٕن یِمن قادٮ۪ن اکہِ اکہِ معٲفی، تہٕ یہِ بُڈٕ گوٚو پننہِ دیانتدٲری سۭتۍ سۄنہٕ صٲب۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم، تِم گٔیہِ تور، أسۍ آیہِ یور۔